سی ایم صٲبن ووٚن، میٲنۍ آنٹی چھِ تراوان سمارٹ میٖٹرس بِل تہٕ پتہٕ چھِ سُہ سمارٹ میٖٹر چلاوان، بجلی چلاوان۔ مےٚ ؤنۍ تو، سٲنۍ آنٹی کیٛاہ کرِ؟ سانٮ۪ن آنٹین چھِ پٮ۪وان 5 کِلوٗ توٚملہٕ خٲطرٕ راشن گاٹھس پٮ۪ٹھ گٲنٛٹہٕ وادٕ پھٕٹراوٕنۍ، پتہٕ چھِ تِم رٹان توٚملس 5 کِلوٗ اتہِ۔ ییٚمِس سانہِ آنٹی یِمن 5 کِلوَن توٚملن خٲطرٕ تہِ چھِنہٕ پونٛسہٕ آسان کِہیٖنۍ، ییٚمِس یِم 5 کِلوٗ تہِ چھِ یِوان مُفت دِنہٕ، تِکیٛازِ پونٛسَے چھِنہٕ کِہیٖنۍ۔ سۄ آنٹی سٲنۍ کَتہِ اَنہِ سمارٹ میٖٹرٕ خٲطرٕ پونٛسہٕ، پتہٕ بَرِ سُہ سمارٹ میٖٹرَس بِل؟ سانہِ آنٹی چھِ پٮ۪وان بَچَن ہُنٛد فیٖس بَرنہٕ خٲطرٕ سکوٗل والٮ۪ن زارٕ پار کَرُن، مےٚ دیٖتو مۄہلت اکھ رٮ۪تھ، زٕ رٮ۪تھ، ترٛےٚ رٮ۪تھ، پتہٕ بَرٕ بہٕ پونٛسہٕ۔ تِم تہِ چھِنہٕ تٔمِس مُہیا گژھان کِہیٖنۍ۔ سُہ سٲنۍ آنٹی کَتہِ اَنہِ پَتہٕ پونٛسہٕ، سُہ بَرِ اَتھ سمارٹ میٖٹرَس بِل؟ مےٚ چھُ پوٗرٕ یقیٖن، اگر سانٮ۪ن آنٹِیَن ہٕنٛدٮ۪ن گَرَن منٛز یِم سمارٹ میٖٹر لٲگِکھ، اَکہِ لَٹہِ اگر اَتھ سمارٹ میٖٹرَس پَتہٕ پونٛسہٕ مۄکلے، سانہِ آنٹی آسہِ نہٕ پَتہٕ تیوٗتاہ طاقت کینٛہہ، سُہ کیٛاہ ہیٚکہِ اَتھ رٮ۪تہٕ وادَن تہِ پَتہٕ بِلہٕ ترٛٲوِتھ؟ تِکیٛازِ گَرَس منٛز ییٚلہِ نہٕ اِنکَم ٲس، گَرَس منٛز ییٚلہِ نہٕ زیننُک تیوٗتاہ کانٛہہ سورُس اوس، گَرَس منٛز ییٚلہِ نہٕ عیالَس توٚملہٕ پھَلٮ۪ن ٲس برابر گژھان، بَتہٕ میٚنٛڈِس ٲس برابر گژھان، فیٖسَس اوس برابٔدی گژھان، سُہ کَتہِ اَنہِ پَتہٕ سمارٹ میٖٹرٕ خٲطرٕ حظ بِل؟ یعنی سانہِ آنٹی چھِ پَتہٕ چُمٕنۍ زالٕنۍ، سانہِ آنٹی چھِ پَتہٕ شمع زالُن، سانہِ آنٹی چھِ پَتہٕ اَنہِ گٔٹِس منٛز حظ بِہُن۔ سانہِ آنٹی تہٕ تِمَن ہٕنٛز آنٹی گژھِ نہٕ پانہٕ ؤنۍ برابٔدی کِہیٖنۍ۔ سانہِ آنٹی چھِ غریٖب فیملِیَن سۭتۍ بِلانٛگ کَران اور تِمَن ہٕنٛز آنٹی چھِ أمیٖر فیملی سۭتۍ بِلانٛگ کَران۔ أمیٖرَس تہٕ غریٖبَس گژھِ نہٕ اَکھ نظر کینٛہہ۔ اَتھ بارَس منٛز کیٛاہ چھِو تُہۍ سونٛچان؟ تُہٕنٛدۍ خیالات کیٛاہ چھِ؟ تُہۍ لیکھِو ضروٗر، بیٚیہِ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ باقٕے السلام علیکم۔